ییٚمہِ ساتہٕ رسول اللہ صلی اللہ علیہ وسلمن پٮ۪ٹھ قۄران اوس نٲزِل گژھان، مُشرِقیٖن ٲسۍ وَنان بل ہوا شاعر، رسول اللہ صلی اللہ علیہ وسلم چھُ یہِ پانے وَنان یہِ قۄران، رسول اللہ صلی اللہ علیہ وسلم یُس یہِ قۄرانٕچ دعوت چھُ اَسہِ دِوان، یِم چھِ نعوذ باللہ یورٕ گژھان گَرٕ پَتہٕ وٕچھان خواب یا پانے بَناوان یہِ کلام تہٕ پَتہٕ وَنان پگاہ کیُتھ اَسہِ یہِ کلام، یعنی یُس پروردِگار نٲزِل اوس کَران جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم نِش. ییٚلہِ مُشرِقیٖن ٲسۍ ییٚمہِ قٕسمٕکۍ کلام کَران کہِ یُس رسول اللہ صلی اللہ علیہ وسلم یہِ کلام ووٚن یہِ چھُنہٕ پروردِگار سُنٛد کلام، أمۍ وقتہٕ دِتۍ پروردِگارن چیلینج کینٛہہ مُشرِقیٖنن، دوٚپُس اے مُشرِقیٖنو اعلان کٔرِو یا رسول اللہ صلی اللہ علیہ وسلم، یِمن مُشرِقیٖنن ؤنِو اگر یہِ کلام قۄرانُک کلام رسول اللہ صلی اللہ علیہ وسلم بناوان چھُ تیٚلے تُہۍ پوٗرٕ عرب ہیٚکِو جمع گٔژھِتھ، چوٗنٛکہِ رسول اللہ صلی اللہ علیہ وسلم تہِ چھُ تۄہہِ منٛز بیٚہوان، تۄہہِ منٛز وۄتھان، تۄہہِ منٛز کھٮ۪وان تہٕ چٮ۪وان، تُہۍ ہیٚکِو تیٚلہِ پوٗرٕ عرب جمع گٔژھِتھ، تیٚلہِ ہیٚکِو تُہۍ پروردِگار سُنٛد کلام بنٲوِتھ، تۄہہِ نِش چھُ عظیٖم شاعر موٗجوٗد، تۄہہِ نِش چھُ لبیٖدس ہیوٗ شاعر موٗجوٗد ییٚمِس مُتعلِق تاریٖخ وَنان، لبیٖد یۄس کَتھ اوس وَنان، یِمن اوس آمُت حُکُم دِنہٕ مُشرِقیٖنن اگر نہٕ تۄہہِ قلم تہٕ کاکد بَنیو لبیٖد سٕنٛدۍ کَتھ نوٹ کرنہٕ خٲطرٕ تیٚلہِ ژٔٹِو پنٕنۍ رگہٕ تہٕ خوٗن سۭتۍ لیٚکھِو یہِ کَتھ، یوٗتاہ اوس لبیٖد یِوان عظیٖم شاعر ماننہٕ. تۄہہِ نِش چھُو صحبان بِن وایلس ہیوٗ شاعر، تاریٖخ چھُ گواہ ییٚلہِ صحبان بِن وایل جوان سپدیو جوٲنی پتہٕ یُس أمۍ کلام کوٚر، اگر اکھ کلام اوس کران، اکھ لفظ اوس ونان، اکھ جُملہٕ اوس ونان وٕنکیٚس، دٔیمِس جُملس منٛز اوس نہٕ، دٔیمِس کلامس منٛز اوس نہٕ تِمے جُملہٕ آسان، یہِ اوس بدل جُملہٕ ونان، یہِ اوس ہر کُنہِ کلامس منٛز الگ الگ جُملہٕ کران استعمال، یوٗتاہ اوس عظیٖم شاعر صحبان بِن وایل. یِہوے چیلینج دیُت پروردِگارن، تۄہہِ نِش ییٖتۍ بٔڑۍ شاعر چھُ موٗجوٗد، تیٚلہِ أنۍ تو پروردِگار سٕنٛدِس کلامس ہیوٗ اکھ کلاما، مگر اعلان کرنٲے پروردِگارن جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم، کیٛاہ اعلان کوٚرُکھ؟ یا رسول اللہ صلی اللہ علیہ وسلم تُہۍ کٔرِو اعلان اگر تمام اُمت جمع گژھِ، تمام اِنسانو جِن جمع گژھنَے، تمہِ پتہٕ تہِ ہیٚکنَے نہٕ پروردِگار سٕنٛدِس کلامس ہیوٗ کانٛہہ کلام أنِتھ، تمہِ پتہٕ تہِ ہیٚکن نہٕ پروردِگار سٕنٛدِس کلامس ہیوٗ کانٛہہ کلام أنِتھ. پروردِگارن کوٚر ہنا کم پہم، اگر یِم دعوا چھِ کران یہِ چھُنہٕ پروردِگار سُنٛد کلام، تیٚلہِ ؤنِوُکھ، تیٚلہِ أنِو پروردِگار سٕنٛدِس کلامس ہیوٗ کانٛہہ کلام، مگر یِم ہیٚکنو نہٕ أنِتھ یہِ کلام کِہیٖنۍ نہٕ، پروردِگارن کوٚر تھوڑا بہت کم، چلو کینٛہہ چھُنہٕ، پوٗرٕ قۄران ہیٚکن نہٕ پروردِگار سٕنٛدِس کلامس ہیوٗ أنِتھ، کانٛہہ کلام ہیٚکن نہٕ پروردِگار سٕنٛدِس کلامس ہیوٗ أنِتھ کینٛہہ، تیٚلہِ کیاہ، تیٚلہِ کرو ہنا کم پہم. ہنا کم کیاہ گوٚو؟ فاتو بی اشعری سورِ مِثلی ہی مُفتَرایات، تیٚلہِ أنِو دَہن سورن برابر کانٛہہ کلام اگر تۄہہِ نِش بوٚڑ بار شٲعر چھِ موٗجوٗد. چلو سورُے قۄران مہٕ أنِو کِہیٖنۍ، وۄنۍ أنۍتو دَہنٕے سورن برابر أنۍتو وۄنہِ کانٛہہ کلام، مگر لا یاتون بِمِثلِہِ، یِم گٔے صرف دعوا کران، یِم گٔے نہٕ اتھ دَہن سورن برابر تہِ یہِ کلام ہیٚکِتھ أنِتھ کِہیٖنۍ نہٕ. پروردِگارن کوٚر ہنا بیٚیہِ تھوڑا کم، کیاہ کوٚرُن کم؟ قُلْ اِن کُنتُم تُحِبُّونَ، قُلْ اِن کُنتُم فِی رَیْبٍ مِمَّا نَزَّلْنَا عَلَى عَبْدِنَا فَأْتُوا بِسُورَةٍ مِّن مِّثْلِهِ،
تیرے تو ایک سورج برابر کا